یتھ گوٚو نا سٲرسٕے تقدس ختم۔ یا یۄس زن سپیشلٹی ٲس، سپیشلٹی، سۄ گٔے واریاہ زیادٕ مُتٲثر۔ مثلاً صحافی، قلم کار، چھُ اکھ بوٚڑ ناو، اتھ چھُ اکھ ریسپیکٹ اکھ، اتھ چھُ اکھ علم اکھ، اکھ تعلیٖم اکھ۔ بیٚیہِ چھُ صحافیس آسان ضروٗر زبانہِ پٮ۪ٹھ عبوٗر۔ زبانہِ پٮ۪ٹھ چھُ آسان، اگر سُہ اردو صحافتس سۭتۍ تعلق آسہِ تھاوان، انگریزی صحافتس سۭتۍ تعلق آسہِ تھاوان، یا بیٚیہِ کُنہِ صحافتس سۭتۍ تعلق آسہِ، تٔمِس گژھِ تَمہِ زبٲنۍ ہُنٛد کم از کم گۄڈٕ عبوٗر آسُن۔ ینہٕ پٮ۪ٹھ یہِ سوشل میڈیا عام گوٚو، کانٛہہ تہِ ایرا گیرا، حالانکہ کٲنٛسہِ چھُنہٕ پابندی کینٛہہ، پرٛٮ۪تھ کانٛہہ ہیٚکہِ پنٕنۍ خیالات ایکسپریس کٔرِتھ حدوٗدن منٛز، تتھ چھنہٕ پابندی۔ مگر ییٚلہِ أسۍ وٕچھان چھِ تِم چینلہٕ یِمن ہٕنٛز بھرمار چھِ، پتہٕ چھِ تِم آسان بولان یِمن نہٕ اردوٕچ پتہٕے چھِ، یِمن نہٕ اردو زبان چھِ انتہٲئی زیادٕ غلط استعمال کران۔ یعنی سانہِ اردو ادبٕکۍ بٔڑۍ بارٕ یِم شاہکار گُزریمٕتۍ چھِ، بہٕ وَنہٕ، تِم چھِ حالانکہ پٔتمہِ دُنیہٕکۍ، پٔتمہِ دورٕکۍ۔ سُہ میٖر تقی میٖر صٲب چھُ، سُہ اسد اللہ خان غالب صٲب چھُ، یا باقٕے بٔہلہِ پایِکۍ، تِم گژھن، تِہنٛدۍ روح پریشان اگر تِم یِہُنٛد اردو بوزن۔ یہِ یِم استعمال کران چھِ پننٮ۪ن بڑٮ۪ن بڑٮ۪ن منصبن پٮ۪ٹھ۔ یہِ چھُ مترشح کران، یہِ چھُ واضح کران بیٛاکھ بددیانتی۔ أسۍ چھِ سٲری تتھ منٛز تراوان ووٹھ، یہِ نہٕ اَسہِ فیٖلڈ چھُ کینٛہہ۔ چھُ بوٚڑ بارٕ لمحہ فکریہ۔ زٕ چیٖز گٔے واضح۔ نمبر 1، سورُے سوشل میڈیا گوٚو جمع، یا سارے یِم چینلہٕ گٔے جمع، تِمو لاجہِ اتھ خلاف خبرٕ دِنہِ۔ وۄنۍ ما چھُ وننہٕ خٲطرٕ تہِ کینٛہہ؟ یہِ یِم ونان ٲسۍ اوٚتام، تتھ چھِ پابندی۔ پونٛسہٕ چھُ توتہِ بناوُن، چینل چھُ توتہِ چلاوُن۔ وۄنۍ چھُنہٕ ہٮ۪کان پنٕنۍ جذبات، پنُن مافی ضمیر انسان بیان کٔرِتھ، مگر تمیُک مطلب گوٚو نہٕ یہِ زِ چانہِ کتھِ اندر، چٲنِس بیانس اندر آسہِ بددیانتی۔ ژٕ ونکھ اپُز یا ژٕ پھٲلاوکھ تہِ یتھ نہٕ بُنیاد آسہِ فراہم کینٛہہ۔ بیٛاکھ چیٖز یُس زن واضح گژھان چھُ، سُہ گوٚو یہِ زِ اجتمٲعی طور چھُ یہِ واضح گژھان زِ اَسہِ چھِ زن تہِ بددیانتی خمیٖرس منٛز۔ پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ جایہِ بددیانتی ہُنٛد اظہار کران۔ سُہ چاہے بوٚڑ افسر چھُ بٔڑِس منصبس پٮ۪ٹھ، سُہ چاہے کلرک چھُ پننہِ کُرسی پٮ۪ٹھ، سُہ چاہے ٹھیکدر چھُ پننِس مقامس پٮ۪ٹھ، سُہ چاہے مزوٗر تہٕ اکھ آرٹسٹ چھُ پننٮ۪ن پننٮ۪ن جاین پٮ۪ٹھ۔ بہٕ گژھٕ یتھ حدس تام، سُہ چاہے عٲلم چھُ، مفتی چھُ، مبلغ چھُ، پننِس عظیٖم تہٕ مقدس منصبس پٮ۪ٹھ۔ بددیانتی زن بنیو سون شعار۔ سٲنۍ تاریخ چھےٚ تابناک، درخشان تاریخ۔ اَکہِ اَندٕ چھِ أسۍ لیگ پُلِنگ، یعنی اکھ أکِس زنٛگہٕ کڑنس پٮ۪ٹھ برونٛہہ برونٛہہ، اکھ أکۍ سٕنٛدِس زنٛگہِ تھپھ دِنۍ، اکھ أکۍ سُنٛد عزت اُچھالُن، اکھ أکۍ سٕنٛدِس مقامس طعنہٕ تشنہٕ کرُن، یعنی زبردست سُہ ماحول بناوُن، سُہ ماحول بناوُن یتھ ماحولس اندر اپزِچ آسہِ گہما گہمی اور ماحول بنہِ صرف اور صرف بددیانتی اور کذبُک اور فاسقانہ کردار۔ میانیو ٹاٹھیو، سٲنۍ تاریخ چھے، مدائن گوٚو فتح، مدائن گوٚو، بٔڑ تہذیب گٔے ختم۔ سٲنۍ دل چھِ بیٚیہِ تہِ مجروح۔ راتھ گوٚو تتھ جایہِ بوٚڑ دھماکہٕ، وُنہِ تہِ چھِ لاشہِ گٔنزرنہٕ یِوان۔ ییٚمہِ جایہِ ہٕنٛز یتھ سٲرسٕے اُمتس شہلت پیٚیہِ، دیندارن، قرآن خوانن، حالانکہ یہِ چھُ متوقع، یہِ چھُ متوقع، مگر سٲنۍ دل چھِ مجروح۔ وۄنۍ چھِ أسۍ ونان، اتھ آسہِ فلٲنۍ ایجنسی، فلٲنۍ فلٲنۍ آسہِ اتھ پتہٕ، مگر اتھٕ کم چھِ استعمال گژھان؟ یہِ چھُ سانہِ قومی مزاجٕچ وٕنکیٚس تصویٖر۔ قوم کہِ مزاجٕچ چھِ وٕنکیٚنس عکٲسی سپدان۔ اتٮ۪ن چھِ أسۍ اکھ پتھر پیومُت قوم، اکھ أکِس زنگہِ تھپھ، مگر بیٚکہِ طرفہٕ یِم زن جنگجو مزاجٕکۍ چھِ، تِم تہِ چھِنہٕ اکھ أکۍ سُنٛد عروج برداشت کران کینٛہہ۔ میانیو ٹاٹھیو، مدائن گوٚو فتح، مدائن گوٚو، بٔڑ تہذیب گٔے تہس نہس مدائنس منٛز، بوٚڑ کلچر، بٔڑ سِولایزیشن، بوٚڑ کفر۔ اتیُک بادشاہ یعنی کسریٰ، کسریٰ مدائن، کسریٰ ایران، یہِ ژوٚل شِکس کھٮ۪تھ۔ یِم چھِ ہمیشہِ ژلان پتہٕ۔ یِم چھِنہٕ بہادُر آسان۔ ظٲلِم ہیٚکہِ نہٕ بہادُر ٲسِتھ۔ ظٲلِم ہیٚکہِ نہٕ زٕہٕنۍ تہِ بہادُر ٲسِتھ۔ چھُ عالمی اصوٗل، یونیورسل اصوٗل خلاف زِ کانٛہہ آسہِ ظُلُم کران، کانٛہہ آسہِ حسد کران اور امہِ پتہٕ آسہِ سُہ بہادُر۔ توجہ سان بوٗزِو۔ کسریٰ ژوٚل۔ تاج کسریٰ، تاج کسریٰ، یُس زن مدائنہٕ کِس اتھ منصبس پٮ۪ٹھ، مدائنہٕ کِس اتھ دارالخلافس منٛز، اتھ بٔڑِس کرٛاونس یا بٔڑِس تختس پٮ۪ٹھ اوس بِہِتھ آسان کُس؟ کسریٰ ایران۔ امہِ پتہٕ اوس أمِس یہِ تاج کلس پٮ۪ٹھ بیہان۔ اتھ کۭتیاہ ہیٖرٕ جوٲہِر ٲسۍ، اتھ کوتاہ سۄن اوس اور کوتاہ عظیٖم دولت ٲس اتھ جٔرِتھ۔ ژلان ژلان چھُ یہِ تاج تراوان یہِ وتہِ پٮ۪ٹھ۔ یِتھ پٲٹھۍ نا وُنۍ کجے رۄپیہِ گاڑِ، کجے نہٕ، سارے ہیٚچ نہٕ نِتھ، اجہِ پیٚیہِ وتہِ۔ یہِ چھُ ظٲلِم۔ یہِ چھُ بددیانت۔ یہِ دِیہِ پنٕنۍ کِنۍ دولتس تھپھ، مگر پننہِ زُو کہِ لرزٕ تھایہِ أڑہن أتی۔ برابر چھُ أمِس یہِ تاج پٮ۪وان وتہِ پٮ۪ٹھ۔ توجہ سارنٕے۔ انہِ گوٚٹ چھُ، انہِ گٔٹِس منٛز چھُ أکِس غریٖب صحابس، أکِس غریٖب صحابس اتھ پٮ۪ٹھ کھۄر پٮ۪وان۔ کتھ پٮ۪ٹھ پیوٚو کھۄر؟ دُنیاہٕچ ساروی کھۄتہٕ بٔڑ دولت، دُنیاہُک ساروی کھۄتہٕ بوٚڑ سرمایہ، ییٚمہِ دولت سۭتۍ، ییٚمہِ سرمایہ سۭتۍ أمۍ سٕنٛدۍ ستھ پیٖرۍ کھٮ۪ہن۔ أمۍ تُل یہِ تاج، تھوٚوُن ژھیٚنمٕتِس ٹھیلس منٛز۔ انہِ گٹہِ کوٚرُن دستک سعد بن ابی وقاصس رضی اللہ تعالیٰ، یہِ اوس سپہ سالار۔ سعد بن ابی وقاص کیٛاہ حض اوس؟ انہِ گٹہِ منٛز دِژٕن دروازس أمِس صدا۔ دوٚپنس، "کم چھُ؟" دوٚپنس، "بہٕ چھُس غریٖب اکھ چون مُجاہد، صحابی نبی صٲب صلی اللہ۔ مےٚ دِیِو وٕنکیٚس اجازت، مےٚ چھِ اہم کٲم۔" اَتٮ۪ن چھُ انہِ گوٚٹ، بیٚکٮ۪ن چھُ ژھیٚنمُت ٹھیلہٕ اور بیٚکٮ۪ن چھُ أمِس نقاب، أمِس چھُ پردٕ۔ دوٚپنَس، "یَتھ ٹھیلَس دِیِو نظر۔" اَتہِ درٛاو تاجِ کسریٰ۔ دوٚپنَس، "یہِ حض چھُ قومُک امانت، یہِ چھُ اَمہِ مِلتُک امانت۔ یہِ چھُ تِمن لاچارن، تِمن غریٖبن، یِمو مدیٖنہ شریٖف پٮ۪ٹھ یہِ آواز بُلند کٔر، چھُ تِمن عظیٖم ژھیٚنمٕتٮ۪ن ہُنٛد، یِم زن مدینہ شریف ترٲوِتھ، سۄ صحرا ترٲوِتھ، بڑٮ۪ن تہذیٖبن مسمار کٔرِتھ گٔے۔ نس، یہِ حض چھُ امانت، یہِ کٔرِو قبوٗل، اتھ کٔرِو رٲچھ۔ دوٚپنس، گوٚبرا، انہِ گوٚٹ چھُ، ژٕ چھُکھ نہٕ مےٚ اتھِ یِوان کینٛہہ۔ ژٕ وٕچھکھٕ کٲنٛسہِ؟ دوٚپنس، نہ حض، کٲنٛسہِ نہٕ۔ دوٚپنس، تیٚلہِ؟ دوٚپنس، بہٕ چھُس پنٕنۍ پروردگار۔ میون خداے چھُ مےٚ وٕچھان۔ تَلے کوٗری، اَتھ دۄدَس رلاو تہٕ آب۔ أسۍ حض چھِ غریٖب، أسۍ چھِ لاچار۔ 1 کِلوٗ سۭتۍ ہیٚکہِ نہٕ سون گُزار گٔژھِتھ کینٛہہ۔ اَتھ چھِ آب رلاونٕچ ضروٗرت۔ نہ حض، ناے موجی، أسۍ کھٮ۪مو أڑٕے ژوٚٹ، مگر آب رلاوو نہٕ کینٛہہ۔ دوٚپنس، کیٛازِ؟ ژٕ چھَکھ بٔڑ گژھان، مےٚ چھِ چانہِ قوتٕچ ضروٗرت، چانہِ طاقتٕچ ضروٗرت۔ ژٕ چھَکھ مےٚ پگاہ خانٛدر کرنہٕ خٲطرٕ نٮ۪بر کڑٕنۍ۔ دوٚپنس، ناے، میون سامان کرِ پانے خدا، میون سامان کرِ پانے سُہ کلمہٕ، یُس کلمہٕ مےٚ پوٚرمُت چھُ، ییٚمۍ کلمن بہٕ دیانت دار بنٲومٕژ چھَس۔ ژےٚ چھُتھ نا بوٗزمُت، فاروق اعظمن چھُ فرمومُت زِ کُلیتن تہِ گژھِ نہٕ کُنہِ غذٲیی اجناسس مِلاوٹ گژھٕنۍ۔ بس تۄہہِ فاروق نے چھُنہٕ وٕچھان، سُہ آسہِ خبر کتہِ تختس پٮ۪ٹھ بِہِتھ۔ دوٚپنس، یِتھ کٔنۍ ما آسہِ کتھ کران، امہِ سۭتۍ چھُ قومس منٛز بددیانتی پٲدٕ، امہِ سۭتۍ چھُ قومس منٛز اعتماد راوان۔ دوٚپنس، موجی، عمر چھُنہٕ وٕچھان، مگر عمر سُنٛد پروردگار چھُ ہر دم وٕچھان۔ اَتٮ۪ن چھِ أسۍ کتھِ شہرت دِوان، یہِ زاننہٕ ورٲے چھِ دٔلیٖل کیٛاہ چھِ۔ یہِ چھُ اَسہِ عادت۔ أسۍ یہِ کینٛژھا بوزو، ییٚتی کیٛازِ چھُ یہِ زیادٕ سورُے یہِ سوشل میٖڈیا، یَتھ منٛز سورُے بکواس نا۔ اَسہِ بنوو مذہب تام، مےٚ دیٖزیو معٲفی، مذہب بنوو اَسہِ کلہٕ دود اَمہِ سۭتۍ۔ تِم تِم کتھٕ چھِ عام، تِم تِم کتھٕ چھِ بوزنہٕ خٲطرٕ آسان لۄکٕٹۍ لڑکہٕ، اور تیوٗت زیادٕ چھِ اَتھ تشہیٖر گژھان، یَتھ نہٕ دیٖن کِس روحس سۭتۍ تہٕ دیٖن کِس بُنیادس سۭتۍ تہٕ کانٛہہ واسطہٕ چھُ۔ اَسہِ بدلو مِزاجی لُکن۔ دیٖندٲری ہٕنٛدِس ناوس پٮ۪ٹھ چھِ أسۍ افتراق اور انتشار اور بددیانتی پھٔہلاوان۔ کانٛہہ گاٹُل وۄتھِ اَتھ منٛز، سُہ وَنہِ، ہے نا، یہِ ہا روٚٹ عامو یہِ دیٖن۔ وۄنۍ حض چھُ پرٛٮ۪تھ کانٛہہ، یِتھ کٔنۍ مےٚ ووٚن، ایرا گیرا نوٚتھُو کھیرا بنیو جرنلسٹ کانٛہہ تہِ۔ یِتھَے کٔنۍ چھُ کانٛہہ تہِ وۄتھان، سُہ چھُ کَتھ وَنان۔ مگر وۄنۍ ہا سُہ کَتھ بَڑٕ شرافت سان، تٔمِس چھُ حق، پرٛٮ۪تھ کٲنٛسہِ چھُ حق۔ بلغوا ولو آیہ، اگر ژےٚ اَکٕے کَتھ تہِ پَتہ آسہِ، مگر اَتھ کَتھِ منٛز گژھِ نہٕ نہ شدت آسٕنۍ، نہ انتشار آسُن، نہ افتراق آسُن۔ اَتھ منٛز گژھِ تعمیٖر آسُن۔ اَتھ منٛز گژھِ دیٖنہٕ خٲطرٕ، دعوت خٲطرٕ، اتحاد خٲطرٕ، توحیٖد اور رسالت کہِ محبت خٲطرٕ کَتھ آسٕنۍ۔ رب فرماوان، یا رسول اللہ، یا ایھا الذین آمنوا، اے با ایمان۔ چھُ ٲٹھِم آیت سورہ مائدہٕچ۔ یِژھ آیت تہِ چھُ قرآن شریفس منٛز بیٚیہِ تہِ۔ مگر بہٕ دِمہٕ تۄہہِ ہنا سٹرائیک یتھ مختصر وقتس منٛز۔ مومنو، کونوا قوامین للہ، کھڑا گٔژھِتھ۔ یہِ نہٕ کینٛہہ تُہۍ کٔرِو صرف خداے خداے، یہِ نہٕ کینٛہہ تُہۍ بٔنِو صرف عدل تہٕ انصاف پسند، نہ، تۄہہِ چھُو امہِ خٲطرٕ کھڑا گژھُن، انصاف خٲطرٕ، عدل خٲطرٕ۔ شہداء، تۄہہِ چھو اللہ تعالیٰ سٕنٛز کیٛاہ دِنۍ گوٲہی؟ اللہ تعالیٰ سٕنٛدِ دیٖنٕچ گوٲہی، اللہ تعالیٰ سٕنٛدِس پیغمبر سٕنٛز گوٲہی، اللہ تعالیٰ سٕنٛدِ تَمہِ بڑِ منشوٗرٕچ گوٲہی یَتھ منٛز تصوُرِ آخرت چھُ۔ شہداء بالقسط ولا یجرمنکم شنآن قوم علی الا تعدلوا۔ ہے نہ تُہۍ کٲنٛسہِ ہٕنٛز عداوت، کٲنٛسہِ ہٕنٛز دُشمنی اَتھ پٮ۪ٹھ آمادٕ کٔرِو۔ تُہۍ ژٔٹِو عدلس ہوٚٹ۔ تۄہہِ چھےٚ پنٕنۍ چینل چلاوٕنۍ، تۄہہِ چھُو ہُمِس سۭتۍ تعصب، تۄہہِ چھُو ہُمِس سۭتۍ ضد، تۄہہِ چھُو ہُمِس سۭتۍ بدگُمٲنی، یا تُہۍ چھِو یژھان زِ کٲنٛسہِ ہٕنٛز شہرت، یہِ گٔژھ بددیانتی سۭتۍ تبدیٖل گژھٕنۍ۔ بس تۄہہِ چھُو یُتُے یوت غرض، تۄہہِ چھُنہٕ اَتھ منٛز قومُک قومُک حُب غرض کینٛہہ، قومٕچ پابرجٲہی تہٕ بھلٲیی غرض کینٛہہ۔ رۄب فرماوان، یا رسول اللہ، اعدلوا، عدل کٔرِو۔ مہ ٲسِو تُہۍ کٲنٛسہِ ہٕنٛز عداوت، کٲنٛسہِ ہٕنٛز دُشمنی۔ تُہۍ مہ ٲسِو آمادٕ کران اَتھ پٮ۪ٹھ زِ تُہۍ ٲسِو کینٛہہ تہِ بکان، کینٛہہ تہِ وَنان۔ اعدلوا هو اقرب للتقوى۔ اگر تُہۍ انصاف کٔرِو، تیٚلہِ وٲتِو تُہۍ تقواہَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ تسبیح چھَنہٕ تقواہَس پٮ۪ٹھ واتناوان۔ یہِ چھُ اکھ ذٔریعہٕ اکھ۔ فقط تسبیح سۭتۍ ہیٚکہِ نہٕ انسان زٕہٕنۍ تہِ متقی بٔنِتھ، زٕہٕنۍ تہِ پرہیزگار بٔنِتھ۔ آ، یہِ ہیٚکہِ اکھ علامت ٲسِتھ۔ یہِ ہیٚکہِ ٲسِتھ اکھ۔ تقوا چھُ بدل۔ تقوا چھُ ییٚمہِ ساتہٕ ژےٚ ترٛکٕر اَتھس کٮ۪تھ آسی۔ تقوا چھُ سُہ۔ تقوا چھُ ییٚمہِ ساتہٕ ژٕ بحیثیت اُستاد بچن تعلیٖم آسکھ دِوان۔ تقوا چھُ سُہ۔ تقوا چھُ ییٚمہِ ساتہٕ ژٕ بٔڑِس منصبس پٮ۪ٹھ فٲیض ٲسِتھ افسری آسکھ کران۔ تقوا چھُ سُہ۔ تقوا چھُ ییٚمہِ ساتہٕ ژٕ دیانت سان یتھ ممبرس پٮ۪ٹھ کتھ آسکھ ونان۔ تقوا چھُ یہِ۔ تقوا چھُنہٕ ژےٚ آسی أنٛدرٕ شرٛاکھ، مگر اَتھس کٮ۪تھ آسی تسبیح۔ تسبیح ہیٚکہِ چانہِ پرہیزگٲری ہٕنٛز اکھ علامت ٲسِتھ، مگر یہِ ہیٚکہِ نہٕ بظٲہِر تقوا تہٕ پرہیزگٲری ٲسِتھ کینٛہہ۔ نعوذ باللہ، نعوذ باللہ، تیٚلہِ چھِ بٔڑۍ گۄسٲنۍ پکان۔ یِمن اَتھِ آز قیادت چھِ پوٗرٕ ییٚمہِ برِ صغیٖر کہِ بڑِ حصٕچ۔ رۄب فرماوان، واتقوا اللہ، تلہ خۄدایس کھوٗژِو۔ مہ ٲسِو سُنی سُنائی پھٔہلاوان، مہ ٲسِو اتھ تشہیٖر دِوان، مہ ٲسِن مومِن سٕنٛز زبان امہِ آیہِ استعمال گژھان۔ بیٚیہِ مہ ٲسِو مومِن، ییٚلہِ تۄہہِ قومن دیُتوٕ نا اکھ وقار اکھ، ییٚلہِ تۄہہِ قومن اکھ منصب اکھ دیُتوٕ، ییٚلہِ تۄہہِ قومن اکھ ٹیگ اکھ، یعنی أکِس، تۄہہِ چھُو لایک کران قوم، تۄہہِ چھُو پسند کران قوم، تُہنٛز کتھ چھُ قوم بوزان، پتہٕ مہ ٲسۍتو اتھ قومی وقارس گِنٛدان، اتھ قومی اعتمادس گِنٛدان۔ ییٚتہِ ییٚلہِ تہِ بہٕ وَنہٕ کہِ بہٕ چھُس ییٚتنَس اکھ لۄکُٹ اکھ نفر اکھ، بہٕ ییٚلہِ تۄہہِ وَنان چھُسو لاسٹَس، ہَتہٕ حظ ییٚتہِ چھُ غریٖب اکھ، یہِ چھُ لاچار، یا آز آسہِ مسجد اَسہِ، اَتھ حظ کٔرۍزیو تُہۍ اعانت، اَتھ کٔرۍزیو تُہۍ مدد۔ تُہۍ چھِو بڑٕ چڑھ کر، تۄہہِ چھُ یَتھ منصبس پٮ۪ٹھ اکھ اعتماد، تۄہہِ چھُ یَتھ منصبس پٮ۪ٹھ کھسن وٲلِس اکھ پٮ۪ٹھ اکھ اعتماد۔ اَتھ اعتمادس ٲسۍتو رٲچھ کران۔ تۄہہِ ووتوٕ 50 ؤری، تۄہہِ ووتوٕ 30 ؤری یَتھ ممبرس سۭتۍ اکھ وابستگی اکھ۔ اتھ جایہِ چھُ اَسہِ سارنٕے یہِ حق بنان زِ أسۍ کرو تمہِ دیانتُک مظاہرٕ۔ تمہِ دیانت۔ ہے، ژےٚ گٔیی کالہٕ کاجہِ 8 دۄہ۔ اگر ژٕ راتھ اوسُکھ اکھ لۄکُٹ اکھ صحافین اوسُکھ پتہٕ پتہٕ پکان، پتہٕ دیُتُے ژےٚ قومن، چاہے ژےٚ ٹیلنٹ چھُے، ژٕ واتنوونکھ أکِس مقامس پٮ۪ٹھ۔ وۄنۍ چھُنہٕ گۄڈٕ فِکرِ تران، اگر أسۍ یہِ اکھ فیٖلڈ چھُے، ژٕ کتھ چھُکھ سارنٕے فیٖلڈن تھپہٕ؟ ژےٚ چھُیا بددیانتی ذہنس منٛز؟ ژےٚ چھُیا فقط یہِ قومُک اعتماد کیش کرنُک بددیانتی ہٕنٛدِس ناوس پٮ۪ٹھ؟ ژےٚ چھُیا یِہوٚے ارادٕ؟ ژٕ چھُکھا لۄکچہِ وٲنٛسہِ منٛز ہٮ۪وان دولتٕکۍ انبار بناوٕنۍ، ییٚلہِ زن ژےٚ پتہ چھے، بحیثیت صحافی چھُس نہٕ بہٕ ہٮ۪کان وٕنکیٚس قومٕچ ترجمٲنی کٔرِتھ۔ بحیثیت صحافی چھُس نہٕ بہٕ ہٮ۪کان وٕنکیٚنس قومس سۄ ترجمٲنی دِتھ یُس مےٚ حق واتان۔ اعدلوا هو اقرب للتقوى واتقوا الله، خدایس کھوٗژِو۔ کھوٗژِو خدایس یِتھَے کٔنۍ، یِتھ کٔنۍ یہِ شخص آو، کیٛاہ ہٮ۪تھ؟ کیٛاہ؟ أسۍ ہٮ۪کو نہٕ میٛانیو ٹاٹھیو توٚتام بٔنِتھ پرہیزگار، یوٚتام نہٕ اَسہِ منٛز خلوٗص یی۔ یوٚتام نہٕ خلوٗص نیت پٲدٕ گژھِ۔ نماز اگر تُہۍ پانٛژھ وقت ادا کٔرِو، تۄہہِ یِیو نہٕ ٹایم نوافل ادا کرنُک کینٛہہ۔ اگر تُہۍ مختصر ذکر و اذکار کٔرِو، تۄہہِ یِیو نہٕ واریاہ تسبیحات پھِرنُک ٹایم کینٛہہ۔ یہِ چھُ سورُے گوار، مگر یہِ چھُنہٕ گوار زِ تُہۍ ٲسِو تسبیح پھِرِتھ لُکن دھوکہٕ دِوان۔ تُہۍ ٲسِو دیٖنُک لبادٕ لٲگِتھ لوٗکن دھوکہٕ دِوان۔ نہ حظ، مےٚ حظ چھُ ضروٗر قمیٖض پٲجامٕے لاگُن، تِکیٛازِ قمیٖض پٲجامس منٛز چھُ مےٚ لُکھ زانان۔ ییٚلہِ ژےٚ یہِ آوٕے نا یہِ نیت، دَپان، اَسہِ چھُ اکھ بوٚڑ بُزرگ گُزریومُت پنٛنٮ۪ن اسلافن منٛز، تٔمِس اوس ناو بایزید بسطامی۔ کیٛاہ اوسُس ناو؟ سُہ اوس اَسہِ پیٖرس تہِ پیٖر۔ سٲنِس پیٖرس اوس سُہ پیٖر شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ، یُس بوٚڑ پیٖر اوس۔ تٔمِس پیٖرس اوس پیٖر حضرت بایزید بسطامی۔ سُہ چھُ وَنان، کالہٕ چھُس بہٕ شۄنٛگان، شۄنٛگنہٕ برٛونٛہہ پوٚر مےٚ سورہ طٰہٰ۔ کُس سوٗر؟ سورہ۔ وۄنۍ وٕچھِو تُہۍ، شۄنٛگنہٕ برٛونٛہہ گژھِ کینٛہہ اذکار کرٕنۍ، خاص کر قرآن شریف، سورہ واقعہ، سورہ ملک پَر۔ یہِ گژھِ أکِس عام مومنس، تِکیازِ یِم چھِ حدیث، چھنہٕ کٲنٛسہِ ہٕنٛز پِرٕ کتھ، چھُ پیغمبر صٲبُن فرمان، چہار قُل ٲسِو پران۔ أمۍ پوٚر سورہ طٰہٰ، وُنہِ چھُ اَنہِ گوٚٹ گژھنَے، یعنی شۄنٛگنہٕ خٲطرٕ چھُ یہِ وۄنۍ تیٲری کران، مگر أمۍ پوٚر نیٚبرٕ کَنٮ۪تھ یہِ سورہ طٰہٰ۔ مگر سورہ طٰہٰ أمۍ سُنٛد پَرُن تہٕ سون پَرُن، اَتھ کۭژاہ فرق چھِ؟ ہے، فرق کۭژاہ چھِ؟ أسۍ چھِ قرآن شریف پَران، بہٕ چھُس نا یہِ واز پَران، وازَس منٛز قرآن شریف، سورہ مائدہ پَران۔ نہ، خلوص چھُ بدل چیٖز۔ سُہ چھُنہٕ وٕچھان قیٖلس تہٕ سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ذِکرِ حق پر ژٕ زٮ۪و دِتھ تالس، دٮ۪و راز ہونز یی زالس۔ اللہ اکبر۔ بایزید بسطامی فرماوان، مےٚ مۄکلو قرآن شریف پٔرِتھ، مےٚ ووٚٹھ قرآن، مےٚ کھٔژ نٮ۪نٛدٕر۔ مےٚ کھٔژ۔ کینٛہہ ٹایم گوٚو، بہٕ چھُس پنُن پان وٕچھان جنتس منٛز۔ اتہِ وُچھ مےٚ قرآن شریف اتہِ تہِ کھولان، اتہِ تہِ سورہ طٰہٰ۔ مگر وۄنۍ نہٕ سورہ طٰہٰ پرنٹ سۭتۍ لیکھِتھ، یہِ سۄنہٕ حروٗفو سۭتۍ لیکھِتھ۔ یہِ چھُنہ وۄنۍ جنت، جنتُک تصوُر۔ بہٕ چھُس پنٕنۍ کِنۍ وَنان، کُنہِ ساتہٕ چھُس بہٕ، یا بہٕ چھُس واریاہ پتھر پیوٚمُت، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ زیادٕ ؤنِتھ کینٛہہ۔ یِم اَسہِ ییٚتہِ آسوٗدٕ حال چھِ، تِم چھِ یِمن بُک سیلرن آسان وَنان، "قرآن شریف دیٖتو کینٛہہ نوٚو نا یَتھ پٮ۪ٹھ بہتریٖن۔" اَسہِ چھُنہ، مطلب، قرآن شریفس سۭتۍ چھِنہ اَسہِ اکھ وابستگی۔ اَسہِ آسان ٲٹھ قرآن شریف گرِ، مگر ییٚلہِ أسۍ نیٚبرٕ کنہِ وٕچھو نا، قرآن شریفس چھُ تھوڑا نا، مطلب، گیٹ اپ اصل، اَتھ چھُ لُک اصل۔ أسۍ چھِ یہِ ثواب کہِ نیت نِوان۔ چھُنہ حظ؟ اچھا، وۄنۍ جنتُک تصوُر چھُ، جنتس منٛز چھُ بایزید بسطامی وٕچھان یِہوٚے سورہ طٰہٰ پران، مگر سورہ طٰہٰ ہٕکۍ الفاظ کم؟ کم حظ؟ یہِ چھُ خۄش أنٛدرٕے گژھان، پروردگارا، ژےٚ کوٚرتھ مےٚ قبوٗل؟ ژےٚ کوٚرتھا مےٚ یہِ سوٗرٕ پرُن قبوٗل؟ ژےٚ کوٚرتھا مےٚ قرآن شریف پرُن کوٚرتھا مےٚ ژےٚ قبوٗل؟ منٛزٕ گوٚو کینٛہہ ٹایم، زٕ سطرٕ گوٚو، تَتھ گوٚو اَنہِ گوٚٹ۔ تَتہِ روٗدۍ نہٕ سۄنہٕ سٕنٛدۍ حروٗف، بلکہِ روٗدۍ نہٕ حروٗفٕے۔ زٕ سطرے چھِ غٲب۔ حضرت سٲنِس پیٖر سُنٛد پیٖر چھُ قرآن شریف پران، قرآن شریفُک عکس چھُ وٕچھان جنتس منٛز خوابس اندر۔ ولی خدا سُنٛد خواب چھُ واریاہ بوٚڑ چیٖز۔ اَمہِ پتہٕ چھُ یہِ وٕچھان زٕ سطر چھِ غٲب، أمۍ دوٚپ، "پروردگارا، یہِ کیٛاہ؟" وۄنۍ چھُنہ آسان یُس یہِ ولی خدا آسہِ، سُہ چھُ آسان ذہیٖن۔ ولی خدا چھُنہٕ موٚت آسان کینٛہہ۔ ولی خدا کیٛاہ چھُ آسان؟ زبردست ذہیٖن۔ أمۍ دوٚپ، "یہِ کیٛاہ؟ اگرے قرآن شریف وُنیُک تام سۄنہٕ سٕنٛدیو حروٗفو سۭتۍ بہٕ پران اوسُس، یِم زٕ سطرٕ کوٚت گٔے؟" اَتہِ آوُس خیال، دوٚپُن، ییٚمہِ ساتہٕ بہٕ قرآن پران اوسُس، پتہٕ پوٚک اکھ نفر، اکھ وٲقف کار، سُہ پوٚک تپٲرۍ۔ ییٚلہِ مےٚ قرآن پوٚر، مےٚ دوٚپ، یہِ گژھِ خۄش میون قرآن بوٗزِتھ۔ ییٚمہِ ساتہٕ مےٚ یہِ نیت یِمن دۄن سطرن بدلے، خدایَن ژھٕنۍ یِم زٕ آیتہٕ غٲب کٔرِتھ۔ یہِ چھُنہٕ مےٚ قبوٗلٕے۔ سُہ نہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس حالس۔ ژےٚ کٔمۍ سٕنٛدِ خٲطرٕ کوٚرُتھ؟ ژٕ یہِ کلیکشن کران چھُکھ، کٔمۍ سٕنٛدِ خٲطرٕ چھُکھ کران؟ ژٕ یہِ وعظ تبلیغ کران چھُکھ، کٔمۍ سٕنٛدِ خٲطرٕ چھُکھ کران؟ ژےٚ کتھ میلی اجر؟ ژےٚ کتھ میلی ثواب؟ خدا صٲب ونان، مےٚ نِش چھُنہٕ کِہیٖنۍ واتان خلوٗص ورٲے۔ تُہۍ گٔژھتو پان، تُہۍ گٔژھتو پان، تُہۍ پٔکۍتو بڑٮ۪ن بڑٮ۪ن مولاناہن، بڑٮ۪ن بڑٮ۪ن مفتیانِ کرامن پٔکۍتو تُہۍ پتہٕ۔ اگر تۄہہِ دِل بدلیو نہٕ کینٛہہ، نیت بدلیو نہٕ کینٛہہ، تیٚلہِ چھُنہٕ کِہیٖنۍ قبوٗل۔ تیٚلہِ چھُ تُہنٛدِ قرآنِ شریف چہِ سطرٕ تہِ انہِ گٔٹِس منٛز تبدیٖل گژھان۔ تُہۍ ولی خداے ٲسۍتو۔ میانیو ٹاٹھیو، رۄب فرماوان، یا رسول اللہ۔ وۄنۍ وَنہٕ بہٕ، چونکہ یہِ پٔر مےٚ آیت، هو اقرب للتقوى واتقوا الله، خدایس کھوٗژِو، ان اللہ خبیر بما تعملون۔ خدا چھُ تہِ زانان یہِ تۄہہِ دِلچٮ۪ن رگن منٛز چھُ۔ عمل کیازِ کٔر؟ اتھ کیٛاہ چھُ تحریٖک؟ اتھ کیٛاہ چھُ وجہ؟ اتھ کیٛاہ چھُ بُنیاد؟ کیازِ کٔر؟ تُہۍ کیازِ چھِو اکھ NGO چلاوان؟ تُہۍ کیازِ چھِو صحافی بنان؟ بہٕ وَنہٕ، زیننس چھا ٹھاکھ؟ اگرے کانٛہہ حلال پٲٹھۍ زینہِ، حلال پٲٹھۍ کمایہِ، بڑیو فرضو منٛز چھُ بوٚڑ فرض عیال کھیاناوُن حلال۔ چھِ حظ ٹھیٖک؟ اگر صحافت کِس مٲدانس منٛز ژےٚ ٹیلنٹ چھُے، ژٕ چھُکھ برونٛہہ پکان، اتھ چھُ مرحبا۔ مگر یہِ روٗزِ ژےٚ احساس، بحیثیت صحافی چھُکھ نہٕ ژٕ ہٮ۪کان آز قومٕچ ترجمٲنی کٔرِتھ کینٛہہ۔ اگر ژےٚ یہِ احساس روزی، یتھ جایہِ ژٕ وۄنۍ ترجمٲنی ہٮ۪ککھ کٔرِتھ، تتھ جایہِ گژھکھ نہٕ ژٕ بددیانتی کرٕنۍ کینٛہہ۔ بیٚیہِ بناو پنُن پان ژٕ پۄختہٕ۔ ییٚلہِ ژےٚ کانٛہہ کٲم کرٕنۍ چھے، ژٕ کیٛاہ بناو پنُن پان پرفیکٹ۔ نتہٕ اگر اکھ چیٖز، نتہٕ چھے ژےٚ اکھ أکۍ سٕنٛز زنٛگ کھیٚنۍ۔ تمہِ سۭتۍ کیٛاہ قومس سۄچھ کرکھ؟ یا چھُے ژےٚ پونٛسہٕ جمع کرُن پنُن گرٕ بناونہٕ خٲطرٕ، تمہِ سۭتۍ کۄس سۄچھ کرکھ ژٕ؟ چھُکھ پنٕنۍ قبر اور قومُک اعتماد، یُس اعتماد آلریڈی زبردست ہٲٹ گوٚمُت چھُ، سُہ چھُ ژٕ مزید ختم کران۔ بس دیارن گلُن چھُ دارٮ۪ن تہٕ بامن۔ کِہیٖنۍ روزِ نہٕ، روزِ کینٛہہ؟ ہے روزِ؟ کِہیٖنۍ چھُنہٕ روزان۔ اربہٕ بوٚد تہٕ خربہٕ بوٚد کوٚر یِمو انفراسٹرکچر خٲطرٕ استعمال۔ یِمن ہسا راے 20 ؤرین بعد آسہِ نہٕ اَتہِ کِہیٖنۍ۔ حض راے، یہِ چھےٚ دُنیہٕچ ریٖت، ٲخرت چھُ وُنہِ پتھٕے۔ یہِ چھِ دُنیہٕچ ریٖت۔ بس دیارن گلُن چھُے دارٮ۪ن تہٕ ژٕ بناوکھ فلاے اوور، ژٕ بناوکھ بٔڑۍ بٔڑۍ برج، مگر یاد تھٲیزِ، دارٮ۪ن گلُن چھُے دارٮ۪ن تہٕ بامن۔ ییٖژ ما دُنیہٕچ کامن بر، ییٖژ ما دُنیہٕچ۔ کھۄژان کون چھُکھ ژٕ تورچن پامن؟ فی الحال چھے ژےٚ ییٚتہِ پام پٮ۪وان۔ فی الحال چھُکھ ژٕ ییٚتہِ قابلِ ملامت۔ ژےٚ کٔرٕتھ ییٚتہِ کثافت قٲیِم پننہِ قلمہٕ سۭتۍ، پننہِ زبٲنۍ سۭتۍ۔ کھۄژان کون چھُکھ تورچن پامن؟ یِتھنو گژھِ دامن تر۔ ہے، یہِ ہا چھُ فرموو نا حضرت عمر فاروقن، کیٛاہ تقویٰ کیٛاہ گوٚو؟ ژےٚ چھُے بچاوُن پنُن لباس چھُے، اَتہِ چھِ کٔنٛڈۍ واریاہ۔ ژےٚ چھُے بچاوُن پنُن۔ مرُن چھُ اَسہِ سارنٕے۔ اَسہِ چھُ انجام سارنٕے اَکُے۔ اَسہِ کیٛاہ گوٚو؟ أسۍ کوتاہ بددیانت بنے؟ أسۍ کوتاہ بدباپٲرۍ بنے؟ سٲنۍ زبان بددیانت، سون وۄتھُن بِہُن بددیانت، سون طور طریٖقہٕ تہٕ طرزِ عمل بددیانت۔ یہِ قوم چھُ آلریڈی لُٹیومُت۔ أسۍ چھِ پننیو کرتوٗتو سۭتۍ یَتھ بیٚیہِ لُٹاوان۔ غریٖب صحابن کیٛاہ دیُت؟ کٔمِس؟ سعد بن ابی وقاص چھُ سپہ سالار۔ دوٚپنَس، گوٚبرا، راتھ کیُتھ ژٕ وٕچھُکھ نہٕ کٲنٛسے، ژےٚ دیُتُتھ یہِ، اللہ تعالیٰ کٔرِنَے قبوٗل۔ سعد بن ابی وقاصس چھُ اوٚش وسان۔ حضرت سعد بن ابی وقاص چھُ برٛسان، أمِس چھُ اوٚش وسان۔ یہِ چھُ پننہِ محبتُک، پننہِ عقیدتُک أمِس اظہار کران۔ دوٚپنَس، گوٚبرا، ژٕ وٕچھُکھ نہٕ کٲنٛسے، ژےٚ اوٚنتھ تَمہِ پتہٕ تہِ یہِ اَنہِ گَٹہِ۔ تَلہ یہِ نقاب وال بۄن، بہٕ وٕچھَکھ ژٕ کُس چھُکھ۔ بہٕ وٕچھَکھ ژٕ باگہِ بوٚڑ کُس چھُکھ۔ بہٕ ہا چھُس سپاہ سالار، مگر مےٚ چھَنہٕ یِژھ عمل کینٛہہ۔ بہٕ ہا چھُس وٕنکیٚنَس ایرانَس منٛز ایران کِس تہذیٖبَس للکاران۔ مےٚ چھُ خۄدا صٲب لیکھان وٕنکیٚنَس قٲیدو منٛز، کمانڈرو منٛز۔ مگر شاید آسہِ نہٕ خۄداے بہٕ یوٗتاہ قبوٗل کینٛہہ، یوٗتاہ ژٕ چھُکھ قبوٗل۔ تَلہ یہِ نقاب تُل تھوٚد، بہٕ وٕچھِ ہا ژٕ کُس چھُکھ۔ أمۍ پھیُر روے۔ دوٚپنَس، نہ وٕچھِو تُہۍ مےٚ، نہ وَنہٕ بہٕ پَنُن ناو۔ یہِ سورُے چھُ میٲنِس خۄدایَس پَتہ۔ مےٚ چھُ تٔمۍ سٕے برونٛہہ کَنہِ جواب دیُن۔ یہِ کوٚر نہٕ مےٚ زِ تُہۍ ؤنِو مےٚ نقاب وٲلِو، تُہۍ کٔرِو مےٚ تشہیٖر، تُہۍ دِیِو مےٚ شہرت، تُہۍ کھٲلِو مےٚ میٖڈیاہَس پٮ۪ٹھ۔ نہ، یہِ کوٚر نہٕ مےٚ اَمہِ مۄکھٕ کینٛہہ، مےٚ کوٚر اَمہِ مۄکھٕ زِ مےٚ گوٚژھ خۄداے رٲضۍ روزُن۔ مےٚ چھِ حالانکہِ بَچہِ غریٖب، مےٚ چھِ کورِ غریٖب۔ تِمن پکنایہِ میون خۄدا یِتھ کٔنۍ بہٕ پکنوونس، مگر میانہِ ذٔریعہٕ گژھِ نہٕ قوم کِس امانتس خیانت کینٛہہ۔ قومُک سرمایہِ میانہِ وقتہٕ لوٚٹنہٕ کینٛہہ۔ فرماوان چھُ حضرت علمدار کشمیر شیخ نور الدین نورانی، کیٛاہ کٔرۍ زِ رۄبس تہٕ سۄنس؟ کیٛاہ کٔرۍ زِ؟ یِم ٲسۍ دانا۔ تۄہہِ چھُو پَنُن پان باسان شاید قٲبِل۔ تہٕ کیٛاہ کٔرۍ زِ رۄپَس تہٕ سۄنَس؟ تَمہِ کھۄتہٕ اناج کِس منَس پٲرۍ۔ کھیوٚن چھُنہ تی؟ سۄن ما کھٮ۪کھ؟ ہے، رۄپ ما کھٮ۪کھ؟ کھیوٚن کیٛاہ چھُ اناج؟ تہٕ کیٛاہ کٔرۍ زِ اَتھ سۄنَس تہٕ رۄپَس؟ تو کھۄتہٕ اناج کِس منَس پٲرۍ۔ تہٕ کیٛاہ کٔرۍ زِ حرام کِس خزانَس؟ کیٛاہ کٔرۍ زِ؟ تو کھۄتہٕ حلال کِس دانَس پٲرۍ۔ اکھ دانہٕ ٲسۍتن، تمہِ کھۄتہٕ حلحال کِس دانس پٲٹھۍ۔ فرماوان حضرت رسول رحمت، من احب للہ۔ آ، ییٚمۍ محبت کوٚر کٔمۍ سٕنٛدِ خٲطرٕ؟ مےٚ چھُ تۄہہِ سۭتۍ محبت، تۄہہِ چھُو مےٚ سۭتۍ محبت۔ کیٛازِ؟ اَسہِ چھا رِشتہٕ؟ رِشتہٕ چھا؟ دٔپِو، بوٚڑ رِشتہٕ چھُ۔ تۄہہِ چھُ مےٚ سۭتۍ محبت، مےٚ چھُ تۄہہِ سۭتۍ محبت۔ کیٛازِ؟ للہ۔ کَمہِ خٲطرٕ؟ من احب للہ و ابغض للہ۔ بغض کٔمۍ سٕنٛدِ خٲطرٕ؟ کٔمۍ سٕنٛدِ حظ خٲطرٕ؟ اگر بہٕ بغض تھاوٕ کٲنٛسہِ ہٕنٛدِ، مےٚ چھُنہٕ پنٕنۍ ذات کینٛہہ۔ و ابغض للہ و عطا للہ و منع للہ۔ بہٕ دِمہٕ کٲنٛسہِ خۄداے سٕنٛدِ خٲطرٕ، بہٕ رُکاوٕ کٲنٛسہِ خۄداے سٕنٛدِ خٲطرٕ۔ بہٕ نہ دِمے نہٕ ژےٚ کینٛہہ، نہ، بہٕ وَنے نہٕ ژےٚ کینٛہہ۔ مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ بہٕ دِمہٕ کٲنٛسہِ خۄداے سٕنٛدِ خٲطرٕ، بہٕ رُکاوٕ کٲنٛسہِ خۄداے سٕنٛدِ خٲطرٕ۔ فرمو رسول رحمت، اگرے یِم چیٖز تۄہہِ چھِو، محبت خۄداے سٕنٛدِ خٲطرٕ، بغض خۄداے سٕنٛدِ خٲطرٕ، عطا خۄداے سٕنٛدِ خٲطرٕ، رُکاوُن خۄداے سٕنٛدِ خٲطرٕ، فقد استکمل الایمان، یِہوٚے چھِ ایٖمانٕچ تکمیٖل۔ یِہوٚے چھِ ایٖمانٕچ تکمیٖل۔ میانیو ٹاٹھیو، اگر أسۍ سٲری یژھان چھِ پٔزۍ پٲٹھۍ ایٖمان پتہٕ ایٖمان اَنُن، یا الذین آمنوا آمنوا، اے با ایٖمانو، تُہۍ چھِو با ایٖمان، اَتھ چھُنہٕ کانٛہہ شک، مگر آمنوا، ہر دم ٲسِو اَتھ ایٖمانس رٲچھ کران۔ رٲچھ کٔرِو اَتھ کلمس، اَتھ دیانتس، اَتھ محبتس، یُس تۄہہِ عطا گوٚمُت چھُ اسلام کہِ وجہ سۭتۍ، نبی صٲبنہِ وجہ سۭتۍ۔ اَسہِ چھُ نبی صٲبس سۭتۍ عظیٖم رِشتہٕ، اور رِشتہٕ گژھِ نہٕ زٕہٕنۍ تہِ ہٲٹ گژھُن۔ مگر سٲنۍ نبی صٲبن چھُ ہیٚچھنومُت لاسٹ کِس ٹایمس، دپان اوس راما کرشنا راو، حالانکہ سُہ چھُنہ غٲر مسلم، تٔمۍ لیٚچھ لۄکٕٹ کِتاب محمد۔ دوٚپُن، when he breathed his last، دوٚپُن، when he، ییٚلہِ أمۍ نبی صٲبن پنُن ٲخری شاہ گُزور، when he breathed his last, he was in a house which was in utmost darkness. اتہِ اوس انہِ گوٚٹ اتھ گرس، اتھ حضرت عائشہ صدیقہ سٕنٛدِس حجرس انہِ گوٚٹ اوس۔ Although it was a house from where light had spread to whole world. یہِ اوس سُہ گرٕ ییٚتہِ گاش درٛاو اور ییٚمۍ گٲشرٲو سٲرٕے کاینات۔ But when he breathed his last, this house was in utmost darkness because there was no oil in the lamp. کیٛازِ اتھ ژٲنٛگِس اوس نہٕ تیٖل کینٛہہ، اتہِ اوس تیٖل مۄکلیومُت۔ نبی صٲب اوس غُربت اختیٲری طور اختیار کران۔ سُہ ژونٛگ ییٚتہِ گاش روزِ ہا حضرت عائشہ صدیقہ سٕنٛدِس اتھ حُجرس، تتھ اوس نہٕ تیٖل کینٛہہ، تِکیٛازِ نبی صٲبن اوس نہٕ پننہِ زندگی تیٖل کمومُت کینٛہہ، سرمایہ کمومُت کینٛہہ۔ کوٚت وٲتۍ أسۍ؟ أسۍ چھِ پیغمبر صٲبٕنۍ یہِ حظ یہِ اُمتی محب۔ اللہ تعالیٰ تھٲوِن یہِ محبت پننہِ بارگاہہِ منٛز قبوٗل۔ یا اللہ سانٮ۪ن عٲبن کر ستر، سانٮ۪ن مرضن بخش شفا۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وسلم۔ اللہ۔